سمر ویکیشن یعنی گرمہٕ چھُٹی ہٕنٛدِس بارس منٛز چھُ اکھ نوٚو بیان آمُت ایجوکیشن منسٹر سکینہ ایتو جی ہُنٛد۔ تِمو کیٛاہ ووٚن، سُہ وَنہٕ بہٕ تۄہہِ یَتھ ویڈیوَس منٛز، لیکن ویڈیو کرن سٲری تمام بچن سۭتۍ تہٕ پیرنٹن سۭتۍ تہِ ضروٗری حظ شیئر، تاکہِ ضروٗری تہٕ امپورٹنٹ انفارمیشن واتہِ تمام سکوٗلی بچن تامتھ۔ ایجوکیشن منسٹر سکینہ ایتو جی آو آز سوال پرٛژھنہٕ کہِ گرمہٕ چھُٹی کر گژھِ، تہٕ تتھ درجواب ووٚن تِمو کہِ یُس اگر أسۍ کشمیٖرس منٛز آز گرمی ہٕنٛز شدت وٕچھو، پٔتمیو دۄیو ترٛیٚیو دۄہو پٮ۪ٹھ ہیٚژٕن گرمی حظ بڑٕنۍ۔ اسی لیے بچن ہُنٛد صحت مدِ نظر تھٲیِتھ، بچن ہُنٛد خیال کٔرِتھ، یُس گرمی ہُنٛد ڈیسیجن چھِ، یعنی گرمی ہُنٛد یُس فٲصلہٕ چھِ، سُہ یِیہِ جُلایَس منٛز حظ نِنہٕ۔ یعنی وُنہِ چھِ جوٗنٕکۍ زٕ ترٛےٚ دۄہ حظ باقٕے، اور یُتھُے جُلاے اَژِ اور جُلایَس منٛز یِیہِ گرمہٕ چھُٹی ہُنٛد فٲصلہٕ کرنہٕ۔ یہِ چھُ آز تِمو بیٚیہِ حظ بیان پنُن دیُتمُت۔ تہٕ تُہنٛدِ حسابہٕ کیٛاہ چھُو تۄہہِ باسان کہِ آز کوتاہ گرم چھِ اور بچن کر گژھِ گرمہٕ چھُٹی حظ گژھٕنۍ، کتھ تٲریٖخس پٮ۪ٹھ گژھِ بچن سمر ویکیشن گژھٕنۍ؟ تُہۍ کیٛاہ چھِو ونان؟ پانہٕ پنٕنۍ راے لیکھزیو حظ اور بیٚیہِ کٔرزیو ویڈیو تہِ شیئر۔ کیٛاہ تۄہہِ چھا باسان کہِ وٕنکیٚنس چھُ تیوٗتاہ گرم کہِ بچن گژھِ سمر ویکیشن یعنی گرمہٕ چھُٹی کرنہٕ حظ یِنۍ؟ تہٕ تُہۍ کیٛاہ چھِو اتھ بارس منٛز سونٛچان؟ پانہٕ پنٕنۍ راے لیکھزیو ضروٗر حظ۔ بیٚیہِ کٔرزیو یہِ ویڈیو تہِ شیئر۔ باقٕے السلام علیکم۔